چھُ تہٕ أتھۍ منٛز چھُ یہِ، کَتھ منٛز یُس زَن فیکٹر اوس اَسہِ، تٔتھۍ منٛز وٕچھو أسۍ یہِ پیٹٲرٕن چھُ کوسچن اَسہِ، یہِ کِتھ کٔنۍ چھُ۔ ییٚتٮ۪تھ چھُ اَسہِ لیکھِتھ 276951 438۔ یعنی تَتہِ چھُ اَسہِ یِتھ کٔنۍ فِلمَس، یِتھ کٔنۍ چھُ یہِ سوال یَتھ حِسابَس منٛز۔ ییٚتٮ۪تھ آسہِ 5 تہٕ یِم چھِ بَرٕنۍ اَسہِ، یِمَن گژھِ اَسہِ ٹوٹل یُن 15، 15، 15 پرٛٮ۪تھ کُنہِ سایڈٕ۔ یِم چھِ بَرٕنۍ اَسہِ، جنابو، 1 پٮ۪ٹھ تا 9 تام یِم ڈِجِٹ یِمَن منٛز۔ توٚترٕ فِکرِ؟ تہٕ یَپٲرۍ کِنۍ تہِ گژھِ یُن یہِ 15، یَپٲرۍ کِنۍ تہِ گژھِ 15 یُن، یَپٲرۍ تہِ گژھِ 15 یُن، یا سارنٕے گژھِ 15، 15 لاسٹَس پٮ۪ٹھ ٹوٹل یُن۔ تۄہہِ توٚرُو فِکرِ؟ یِتھَے کٔنۍ کوٚر اَسہِ یہِ ییٚتَتھ۔ وٕچھتو کیٛاہ چھُ؟ 2، یعنی یہِ چھُ 5، ییٚتہِ کَرو أسۍ 2 5 8، 8 5 گٔے 13 تہٕ 2 گٔے 15، 4 5 گٔے 9، 6 گٔے 15، 7 5 12 تہٕ 3 گٔے 15، تہٕ 9 2 گٔے 11 تہٕ 4 گٔے 15، 8 1 9 تہٕ 6 گٔے 15۔ تۄہہِ دوٚپ یَپٲرۍ تہِ تُہۍ اَتھ یہِ کٔرِو جوڑ تہٕ تَپٲرۍ یِیہِ برابر 15۔ پَتہٕ چھُ بۄنہٕ کہِ بیٛاکھ سوال اَسہِ کَمپٕلیٖٹ، یعنی a minus 1 divided by 8 is equal to 1۔ a minus 1 divided by 8 is equal to 1۔ 98، یہِ چھُ 9۔ کیٛاہ چھُ؟ 9، یہِ چھُنہٕ کینٛہہ۔ 9 minus 1 divided by 8 is equal to 1۔ 98 minus 2 divided by 8 is equal to 12۔ 987 minus 3 divided by 8 is equal to 123۔ تھوٚوا یاد؟ یِتھَے کٔنۍ چھُ 9876 minus 4 divided by 8، ییٚمیُک جواب چھُ نیران اَسہِ 1 2 3 4۔ یِتھَے کٔنۍ 98,765 minus 5 divided by 8 is equal to چھُ یِوان 1 2 3 4 5۔ تھوٚوا یاد؟ یِتھَے کٔنۍ چھُ اَسہِ 987654 minus 6 divided by 8، سُہ چھُ یِوان یَتھ برابر۔ تہٕ وۄنۍ چھُ تۄہہِ ژھانٛڈُن یہِ، یعنی ییٚمہِ جایہِ یہِ کوٗتاہ یِیہِ، توٚر فِکرِ، یا ییٚمہِ جایہِ کوٗتاہ یِیہِ۔ یِم زٕ چھِ اَسہِ أتھۍ ژھانٛڈٕنۍ۔ وٕچھ تو، أسۍ تہِ کَرو ییٚتہِ یی، یُس زَن یہِ 9876543 minus 7 divided by 8، سُہ چھُ یِوان، یعنی 1 2 3 4 5 6 7۔ یِتھَے کٔنۍ چھُ 9876543 3 2 minus 8 divided by 8، سُہ چھُ برابر یِوان جنابو، ڈِوایڈِڈ باے 8، سُہ چھُ یِوان برابر 1 2 3 4 5 6 7 8۔ یُتھ ووت تۄہہِ سمجھس منٛز یہِ کیٛاہ چھُ۔ یہِ چھُ دٔلیٖل یِتھ کٔنۍ، یَتھ چھُ اَسہِ ہُراوُن یِتھَے کٔنۍ 9، اَتھ ژھوٚو نہٕ پَتہٕ کینٛہہ، 98 یعنی 9 تہٕ 8، 9 8 7، 9 8 7 6، 9 8 7 6 5، 9 8 7 6 5 4، 9 8 7 6 5 4 3، 9 8 7 6 5 4 3 2۔ یعنی اَتھ کوٚر اَسہِ 1 پٮ۪ٹھ شُمار تا 8 تانٮ۪تھ۔ یِتھَے کٔنۍ دیُت ساروٕے ڈِوایڈ اَسہِ 8، تہٕ سُہ چھُ یِوان گۄڈٕنِکِس آو اَسہِ یہِ کِتھ کٔنۍ وٕچھو أسۍ ییٚمہِ جایہِ تہِ، بہٕ ہاومو تۄہہِ یہِ 9 ماینَس 1 گوٚو سُہ 8، ڈِوایڈ کَرو 8، یعنی 8 تقسیٖم 8 کوٗتاہ گوٚو؟ سُہ گوٚو نا اَکُے؟ یِتھَے کٔنۍ چھِ یِم سارنٕے گژھان۔ تھوٚوا یاد، یہِ گژھِ یِتھَے کٔنۍ تھاوُن یاد، یِتھَے کٔنۍ تُلزیو یہِ۔ پَتہٕ چھُ فن وِد ایڈ نمبرس اَسہِ سوال کوٚرمُت، تُہنٛدِ خٲطرٕ تھوٚومُت کٔرِتھ۔ یہِ چھُ 1 پلس 3، یہِ چھُ برابر 4س، ڈِوایڈ، یہِ چھُ برابر پَتہٕ 2 اِنٹُو 2 4۔ 1 + 3 + 5۔ یہِ کَتھ برابر گوٚو؟ 9، یعنی تَتھ 1، 4، 5، 9۔ سُہ گوٚو 3 اِنٹُو 3۔ یِتھَے کٔنۍ 1 + 3 + 5 + 7، یہِ چھُ برابر اَسہِ 16س، یعنی 7 5 12، 12 3 15، تَتھ گٔے 16، سُہ گوٚو برابر 4 اِنٹُو 4۔ یِتھَے کٔنۍ 1، 3، 5، 7، 9، تہٕ یہِ چھُ برابر اَسہِ 25س یِوان برابر۔ کَتھ؟ 25، 25۔ سُہ چھُ برابر یِوان 5 5 25۔ یعنی یِتھَے کٔنۍ چھُ بیٛاکھ 1 + 3 + 5 + 7 + 7 + 9 + 11۔ یِم چھِ طاق، یعنی عدد، چھا کِنہٕ نہ؟ یِم چھِ یِوان برابر کَتھ؟ 36۔ کَتھ چھِ یِوان؟ 36۔ سُہ کَتھ برابر چھُ؟ 6 اِنٹُو 6۔ تھووا یاد؟ یِتھَے کٔنۍ چھُ 1، 3، 5، 7، 9 + 11 + 13۔ یہِ چھُ برابر اَسہِ یِوان 49 ڈِوایڈ 49۔ سُہ چھُ یِوان برابر اَسہِ 7 اِنٹُو 7۔ یِتھَے کٔنۍ چھُ بیٛاکھ پیٹرن اَسہِ 1 + 3 + 5 + 7 + 9 + 11 + 13 + کَروس أسۍ 15۔ تہٕ سُہ کوٗتاہ یی اَسہِ؟ پلس 15، سُہ کوٗتاہ یِیہِ؟ وٕچھتو کوٗتاہ یِیہِ سُہ، ہاں؟ سُہ یِیہِ 64۔ کوٗتاہ یِیہِ؟ 64۔ تھووا یاد؟ یَتھ کیٛاہ کَرو أسۍ ییٚمہِ جایہِ؟ یَتھ یِیہِ تیٚلہِ 8، 8س کیٛاہ گوٚو؟ 64۔ تھووا یاد؟ ہاں؟ تہٕ یہِ پیٹرن تہِ کٔرۍزیو تُہۍ یِتھَے کٔنۍ یاد، بیٚیہِ لیکھزیو کِتھ کٔنۍ کیٛاہ چھُ، یعنی خٲلی طاق عدد یِوان چھِ یِم جمع کرنہٕ تہٕ پتہٕ یِوان چھِ اَسہِ لاسٹَس پٮ۪ٹھ یِتھ کٔنۍ یَتھ ٹیبُل، ہاں، تہٕ یورٕ یِوان چھِ نۄم عدد اَسہِ۔ پتہٕ چھُ بیٛاکھ سوالہ اَسہِ بۄنہٕ کِنۍ لیوٚکھمُت تُہنٛدِ خٲطرٕ، Ask your friend, write down your age and add 5 it, multiply the sum by 2, subtract 10 from it, next divide it by 2, what do you get? دَپان، تُہۍ ؤنِو پنٛنِس دوستَس، چٲنۍ ایج کیٛاہ چھِ، یا پَنٕنۍ ایج لیکھ ژٕ، ژےٚ کوٗتاہ چھی عمر۔ ڈرا your age, یعنی ژٕ لیکھ ژٕ پَنٕنۍ عمر، اینڈ ایڈ 5 اِٹ، پَتہٕ کر 5 اَتھ جمع، پَتہٕ کر 5 اَتھ جمع۔ Multiple the sum by 2، یعنی اَتھ ییٚلہِ، یعنی پَنٕنۍ ایج لیٚچھِتھ، پَتہٕ کوٚرُس ضربہِ 5، پَتہٕ کَرُس کٲم، یہِ ایڈ کوٚرتھس 5، پَتہٕ کَرُس ضربہِ 2۔ یعنی یہِ کیٛاہ سا تَتہِ سٔمی، تَتھ کر ضرب 2، پَتہٕ کر سبٹریکٹ 10، پَتہٕ کَرُس 10 تفریٖق فرام it. کَتھ اَتھ، یعنی یہِ چٲنۍ ایج چھِ، جمع کوٚرتھس 5، ضربہِ دیُتتھس 2، پَتہٕ کوٚرتھس سبٹریکٹ 10۔ تَتہِ کیٛاہ روٗدُے؟ یُس زَن تَتہِ روٗدُے، نیکسٹ ڈِوایڈ it by 2، پَتہٕ دِ تَتھ 2 سۭتۍ تقسیٖم۔ تہٕ what do you get، ژٕ کیٛاہ نِکھ تَتہِ، یعنی ژےٚ کیٛاہ یی تَتہِ جواب؟ What do you get، ژےٚ کیٛاہ یی تَتہِ جواب؟ بہٕ وٕچھتو یِتھَے کٔنۍ کوٚر مےٚ ییٚتٮ۪تھ تہِ، مےٚ ہسا چھِ فِلم آسان 5، ژٕ چھُکھ کٲنٛسہِ 5 ؤری عمر، جمع کوٚرُس 5 اَسہِ، ییٚتہِ وَنان اوس ایڈ 5، یعنی 5 کوٚرُس جمع، پَتہٕ چھِ وَنان ملٹِپل the some by 2، اَتھ دِمو ضربہِ 2 أسۍ، پَتہٕ کَروس سبٹریکٹ 10، پَتہٕ والوس 10 والو اَتھ، تہٕ پَتہٕ کیٛاہ چھِ وَنان؟ نیکسٹ ڈِوایڈ it by 2، پَتہٕ دِس 2 سۭتۍ تقسیٖم۔ تہٕ سُہ کوٚر اَسہِ یِتھ کٔنۍ۔ وٕچھتو کیٛاہ چھُ یہِ؟ 5 5 گٔے 10، ضربہِ کوٚرُس 2، ضربہِ کوٚرُس 2، سُہ کوٗتاہ یی؟ 20، 20 یی نا 20، والوس 10، تہٕ وولُس ییٚتٮ۪تھ 10، سُہ کیٛاہ روٗد تَتہِ؟ 10، یعنی 10س کَرو تقسیٖم 2، تَتہِ کیٛاہ درٛاو اَسہِ؟ 5۔ یہِ چھُ اَسہِ لاسٹَس پٮ۪ٹھ نِوان جواب۔ وۄنۍ یاد، اَسہِ یِوان لاسٹَس پٮ۪ٹھ جواب۔ تہٕ یِم سوال تُلۍزیو تُہۍ یِتھَے کٔنۍ، أتی کٔرۍزیو یاد۔ چھا ٹھیٖک؟ ہاں، آز گوٚو یُتُے۔ اِنشاء اللہ الرحمن آیندٕ وٕچھو بیٚیہِ کیٛاہ آسہِ پروگرام، سُہ تہِ ہاوو تۄہہِ أسۍ بشرطیکہِ زندگی۔ شُکریہ۔